دَپان، دوٚپہِم، یہِ ہسا ژٕ کَرُس فون۔ پَتہٕ چھُ ییٚمۍ کوٚرمُت فون۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آج ایک دردناک واقعہ پیش آیا کشمیر کے علاقے میں۔ دوستو، اس ویڈیو میں آپ دیکھیں گے کہ فیملی ممبرز ابھی کتنے شاک میں ہیں، اس فیملی ممبرز میں کتنے ابھی درد کے بھرے آنسو آنکھوں سے نکل رہے۔ دوستو، جب میں آپ کے سامنے ویڈیو کلپ پلے کروں گا دوستو، آپ کو سب کچھ سمجھ آئے گا اس ویڈیو کلپ میں دوستو، اور آپ کو یقین ہو جائے گا میری باتوں پہ جو میں کہہ رہا ہوں دوستو، کیونکہ وہاں پر ایک ایسی سچویشن ہے ابھی دوستو، جب آپ یہ ویڈیو کلپ دیکھیں گے آپ کو سب کچھ سمجھ آئے گا دوستو۔ چلو ہم آپ کے سامنے ویڈیو کلپ پلے کریں گے۔ ویڈیو کلپ پلے کرنے سے پہلے آپ کے سامنے ایک ریکویسٹ کرتے ہیں ہم، آپ ہمارا ویڈیو کنٹینیو دیکھتے ہیں اور فل دیکھتے ہیں، مگر آپ کو سبسکرائب کرنا بھول جاتے ہیں، اس لیے آج پہلے سبسکرائب کا بٹن دبائیں اور بیل آئیکن دبائیں۔ چلو پہلے ہم آپ کے سامنے ویڈیو کلپ پلے کریں گے، اس کے بعد ہم اس کے بارے میں مزید بات کریں گے۔ پَتہٕ ہۄپٲرۍ دٲر تہٕ پَتہٕ سُہ اوس بَس منٛز پاورَس لوٚگمُت۔ مےٚ سُہ، تَتھ پھٕٹرو مےٚ دارِ پوٗٹٕے حظ۔ مےٚ حظ ووٚن اَندَر اَژُن، مےٚ ترٛوو دارِ کِنۍ حظ کَلہٕ یِتھ پٲٹھۍ، یہِ حظ اوس یِتھ پٲٹھۍ پاورَس کُن لوٚگمُت، یِتھ پٲٹھۍ حظ اَنٛگَس کُن اوس شیہلیومُت۔ دَپان یِمو کوٚر فون۔ کٔژِ بَجہِ گوٚو یہِ؟ صُبحٲے 6 بَجے حظ۔ 6 بَجے۔ 6 بَجے۔ دَپان دوٚپُن، ژٕ کَر فون، چھُنہٕ فونٕے تُلان۔ یِم کورِ آسہٕ آمژٕ چاے چیٚنہِ۔ بوٗزتھا؟ دَپان دوٚپُن، یہِ ہسا ژٕ کَرُس فون۔ پَتہٕ چھُ ییٚمۍ کوٚرمُت فون تہٕ دَپان، یہِ چھُنہٕ تُلنٕے۔ پَتہٕ چھِ یِمو دٲر وٲر یَپٲرۍ پھٕٹرٲومٕژ۔ أسۍ کَر سُہ باتھ روٗمَس منٛز پیوٚمُت۔ بَس کورِ ترٛےٚ تہٕ بیٚیہِ نیٚچوٗ لۄکُٹ۔ بغٲر چھُنہٕ کٕہٕنۍ۔ پاگلٕے۔ أسۍ آے دروازٕ کُن، أسۍ گژھو درسگاہ۔ پَتہٕ أمۍ کھُلوو پَتہٕ دٲر میٛٲنۍ پِتٕرۍ بٲے۔ أمۍ کھُلووُے نہٕ دروازٕ، پھٕٹرو پَتہٕ ہۄپٲرۍ دٲر تہٕ پَتہٕ سُہ اوس باتھ روٗمَس منٛز پاورَس لوٚگمُت۔ اوس مےٚ پِتٕر، أسۍ حظ چھِ ییٚتھی حظ لَرِ یَتھ بَسان۔ کٲم گٔے، أسۍ چھِ سٲری حظ شۄنٛگِتھ۔ صُبحن بَجے لگ بگ 7 تہٕ یورٕ أمِس آسہٕ کورِ زٕ، تِم آسہٕ سانی حظ۔ أمِس ٲس خانٛدارِنۍ، یہِ ٲس مالنہِ حظ۔ یہِ اوس بِذٲتی گَرِ کُنُے زوٚن شۄنٛگِتھ راتَس۔ کٲم گٔے، یِم کورِ زٕ وۄژھٕ، یِم گٔے حظ گَرٕ صُبحٲے۔ یِمو ترٛوو دروازٕ، چھِم ٹھُک ٹھُک کَران۔ یِمو دوٚپ، "أسۍ کَڑو اَتہِ قٲیدٕ، أسۍ گژھو درسگاہ حظ۔" یِم چھِ کَران، گٔے اُبا اُبا، دروازٕ ترٛاو یَلہٕ۔ مگر اَتہِ ترٛوو نہٕ دروازٕ کٲنٛسہِ یَلہٕ۔ یِمو دِژ مےٚ کرٛٮ۪کھ، "بیا، اوٚبَس کر فون، سُہ کوٚت گوٚو؟ بوٗٹھ چھُ نٮ۪برٕ کَنۍ، چَپٕنۍ چھِ نٮ۪برٕ کَنۍ، مگر اَتہِ چھِنہٕ أسۍ دروازٕ ترٛاوان یَلہٕ کٕہٕنۍ۔" بہٕ آس یَپٲرۍ، بہٕ اوسُس آسان شۄنٛگتھٕے 7، 6:45 ہیوٗ۔ بہٕ آس جلدی یَپٲرۍ، مےٚ دوٚپُس، "کیٛاہ دٔلیٖل؟" دوٚپُن، "ییٚتہِ چھُنہٕ اوٚبَے، أمِس کر فون۔" مےٚ کوٚر فون، اَتہِ تُل نہٕ فون کٲنٛسی۔ مےٚ حظ کٔر کٲم، بہٕ آس یَپٲرۍ دارٮ۪و کِنۍ، مےٚ دوٚپ، "خبر کٲنٛسہِ ما چھُ نیوٗمُت۔" مےٚ وٕچھ گۄڈٕ دارِ، دارِ تہِ آسہٕ بنٛد۔ بہٕ حظ آس پَتہٕ باتھ روٗم کِنۍ، تَتھ پھٕٹرو مےٚ دارِ پوٗٹٕے حظ۔ مےٚ حظ ووٚن اَندَر اَژُن، مےٚ ترٛوو دارِ کِنۍ حظ کَلہٕ یِتھ پٲٹھۍ، یہِ حظ اوس یِتھ پٲٹھۍ پاورَس کُن لوٚگمُت، یِتھ پٲٹھۍ حظ اَنٛگَس کُنُے اوس شیہلیومُت حظ۔ چلو دوستو، مجھے امید ہے آپ نے ویڈیو کلپ فل دیکھی ہوگی اور اپنی رائے کمنٹ سیکشن میں ضرور دینا دوستو۔ اور اگر کوئی بھی اس کے بارے میں ویڈیو کلپ آئی دوسری نیکسٹ اپڈیٹ، تو ہم اسی چینل پہ اپلوڈ کریں گے دوستو، یا کوئی اور بھی نیوز آئے گی تو وہ بھی ہم اس چینل پہ اپلوڈ کر کے رہیں گے۔ اور تب تک ہم ہمارا چینل سبسکرائب رکھیں اور ہمیں اجازت دیجیے۔ اللہ حافظ۔